هندوستان تہٕ پاکستانس منز چھ زٕتووُہ رجب اکھ نیاز کرنہٕ یوان، یتھ ونان چھ یہ چھ نیاز امام صادق علیہ السلام. آیا یہ نیاز چھا جائز کرن کنہٕ کہین تہِ؟ آیا یہ چھا بدعت کنہٕ کہین تہِ؟ یہ ما چھ اسلامس منز کانہہ بدعت پٲدٕ کران؟ ولیو أزکس یتھ درسس منز زانو یم کینٛہہ کتھ. أعوذ بالله من الشيطان الرجيم رجيم بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. إذ كنت سادني عزيزان پتہ چھ کہ زٕتووُہ رجب چھ اہل تشیع، چاہے تم ہندوستانس منز کشمیرس منز یا پاکستانس منز زندگی گزاران چھ، زٕتووُہ رجب چھ یم اکھ نیاز کران، یتھ نیازس ناو چھ یوان تھاونہٕ. یہ نیاز چھ نیاز امام صادق علیہ السلام. اتھ نیازس پیٹھ آیہ واریاہ لٹہِ اشکالات کرنہٕ کہ یتھ نیازس چھ أسۍ نسبت دِوان اسلامس سۭتۍ، نسبت دِوان امام صادق علیہ السلامس سۭتۍ، بس یہ چھ گژھان بدعت. یہ بدعت گژھنہٕ برونٛٹھ چھ اسہِ یتھ چیٖزس أکِس پیٹھ نظر تراوٕنۍ ضروٗری کہ بدعت اصلن گوٚو کیاہ، بدعت چھُ کتھ چیٖزس ونان. سُہ زانو أسۍ یِتھ کٔنیتھ، دپان بدعت گوٚو سُہ اکھ چیٖز یُس اسلامس منٛز نوٚو آسہِ آمُت ایجاد کرنہٕ، یتھ نہٕ سابقس سۭتۍ سٲنِس تاریخ اسلامس سۭتۍ کانٛہہ واٹھ آسہِ کِہینۍ تہِ نہٕ، یۄس کٲم نہٕ اسہِ اہل بیت اطہارن نِش، یۄس کٲم نہٕ اسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس نِش رٔٹمٕژ آسہِ کِہینۍ، اتھ کامہِ چھِ ونان بدعت. ولی یُس یہِ نیازِ امام صادق علیہ السلام چھُ، اتھ منٛز چھِ کینٛہہ خصوٗصیات یِم اتھ امہِ بدعت نِش نٮ۪بر کڑان چھِ، تِم خصوٗصیات کرو أسۍ تُہنٛدِس خدمتس منٛز عرض. ساروی کھۄتہٕ گۄڈنیُک چیٖز، اتھ نیازِ امام صادق علیہ السلامس منٛز چھُ مہمانن یِوان دعوت کرنہٕ گرٕ خٲطرٕ. ایا اسلامس منٛز چھا مہمان گرٕ انُن گۄناہ؟ نہ، اسلامن چھِ تاکیٖد کٔرمٕژ کہِ تُہۍ کٔرِو مہمانن دعوت. یُتھُے مہمان تُہُنٛد گرٕ یِوان چھُ، سُہ چھُ برکت سۭتۍ اَنان. یُتھُے سُہ تُہنٛدِ گرٕ منٛز نٮ۪بر نیران چھُ، سُہ چھُ تُہنٛزٕ سارے یِم نُصحات آسان چھِ تُہنٛدِس گرس منٛز، سُہ چھُ تمہِ منٛز نٮ۪بر کڑان. دوٚیِم، اکھ أکِس سۭتۍ چھُ خوشی سان مِلان، اتھلاس چھُ کران، اکھ أکِس سۭتۍ چھِ ہم کلام سپدان، خوشی سان چھِ ہم کلام سپدان. ہاں، یِتھ کٔنۍ سٲنۍ اسلامن اسہِ تاکیٖد کٔرمٕژ چھِ کہِ پنٕنٮ۪ن مومِن باین سۭتۍ میٖلِو خوشی سان، خوش اسلوٗبی سان. یہِ خوش اسلوٗبی سان مِلُن چھُ گژھان اتھ منٛز صِلہِ رحم تہِ، کیازِ سٲنِس اسلامس منٛز چھِ صِلہِ رحمس واریاہ زیادٕ تاکیٖد کرنہٕ آمٕژ. ترٛیِم کٲم یۄس اتھ منٛز کرنہٕ یِوان چھُ، سُہ چھُ یِوان غذا دِنہٕ. کینٛہہ غذا چھِ یِوان یِمن مومِنن دِنہٕ، مومِن چھِ کھٮ۪وان. اسلامس منٛز چھُ صدقہٕ دِنس ساروی کھۄتہٕ زیادٕ تاکیٖد آمٕژ کرنہٕ. اگر کانٛہہ مُستحب کٲم یتھ اسلامن ووٚنمُت چھُ نہ حتمن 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 کٔرِو یہِ کٲم، سۄ کٲم یۄس موتس ٹالان چھُ، موتس چھِ وتھ ڈالان، تتھ کامہِ چھِ ونان صدقہٕ. اسلامس منٛز چھُ صدقہٕ دِنس واریاہ زیادٕ تاکیٖد آمٕژ کرنہٕ. زٕتووُہ رجبس پٮ۪ٹھ یُس یِم نیاز دِوان چھِ، یہِ نیاز تہِ چھُ اکھ صدقہٕ، اگر چھُ اتھ ناو امام صادق علیہ السلام چھُنہٕ چھُ آسان دِتھ، ولی چھُ یہِ صدقہٕ خۄدی. تہٕ ژوٗرِم چیٖز، یَتھ مخصوٗص کٲم اَتھ منٛز گژھان چھِ، سُہ چھُ گژھان ذِکر خۄدا، سُہ چھُ گژھان دُعا، سُہ چھُ گژھان مناجات، سُہ چھُ گژھان ذِکر اہل بیت اطہار علیہ السلام. تہٕ ذِکر خۄدا، ذِکر اہل بیت اطہار علیہ السلامس کۭژاہ تاکیٖد چھِ آمٕژ اسلامس منٛز کرنہٕ، سُہ چھُ سارنٕے عیان. اتھ خٲطرٕ چھنہٕ اَسہِ کانٛہہ نوٚو کَتھ کَڑنٕچ ضروٗرت کِہینۍ تہِ نہٕ. وۄنۍ یُتھُے یِم ژور کامہِ رَلاوان چھِ أسۍ، چاہے صدقہٕ دیُن، چاہے ذِکرِ خۄدا، ذِکرِ اہل بیت کَرُن، چاہے مُصاف، چاہے صِلہِ رحم کَرُن، یا چاہے مہمانس دعوت گرٕ کَرُن، اگر یِمو ژورو کامیو منٛز کانٛہہ اکھ کٲم بِدعت آسہِ یِوان لَبنہٕ، تیٚلہِ چھُ نظرِ امام صادق تہِ بِدعت. اگر نہٕ یِمو ژورو کامیو منٛز کانٛہہ کٲم بِدعت لَبنہٕ یِوان چھِ کِہینۍ تہِ نہٕ، تیٚلہِ چھُنہٕ نظرِ امام صادق تہِ بِدعت. یہِ چھُ عام نظر، یِتھ کٔنۍ أسۍ کران چھِ یِتھٕے کٔنۍ چھِ یہِ اکھ نظر تہِ یَتھ أسۍ نظرِ امام صادق ناو چھِ دِوان. بیٚیہِ چھُنہٕ اَتھ خاص کانٛہہ چرچہٕ. اگر چھِ یہِ خٲلی ہِندوستانَس تہٕ پاکِستانسٕے منٛز یوت گژھان چھُ، تَمہِ علاوٕ تہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ یعنی یہِ چھُ بِدعت کِہینۍ تہِ نہٕ، کیازِ اَتھ یُس پَسہِ منظر چھُ سُہ کوٚر مےٚ تُہنٛدِس خدمتس منٛز بیان، باقٕے چھُنہٕ اَتھ کانٛہہ خاص چیٖز یُس اَتھ بِدعت بَناوِ کِہینۍ تہِ نہٕ. وَسلام علیکُم وَرحمتہ اللہ وَبَرکاتہ.